لا يكلف الله نفسا إلا وسعها لها ما كسبت وعليها ما اكتسبت ربنا لا تعاقبنا إن نسينا أو أخطأنا سرب پادن کرئی کل بان مولو جان مندیو جان جانان دولو دور اچھی مات پور سامان مولو تو سار دی ایس پائی زِ بٹوٲرۍ صٲب نعمت اللہ علیہ ٲسۍ تھدِ پایِک روحٲنی شخصیت صوٗفی شٲعر تہٕ پوٗرٕ جموں کشمیٖرس منٛز چھِ تٔمۍ سٕنٛدۍ مُریٖد. یہِ سِلسِلہٕ برونٛٹھ پکناوان آیہِ تِہنٛدۍ فرزند خالِد صٲب بٹوٲرۍ، تمہِ پتہٕ صٲف صٲب تہٕ تمہِ پتہٕ وۄنۍ تِہنٛدۍ زُرۍ. ییٚلہِ زن احمد صٲبہِ بٹوٲرنِس آستانس پٮ۪ٹھ باضٲبطہٕ صٲف صٲبُن دۄہ تہِ یِوان مناونہٕ تہٕ بٹوٲرۍ صٲبُن دۄہ تہِ یِوان مناونہٕ، مگر آز چھِ اکھ سۄ تقریٖب ییٚلہِ زن تِہنٛدِس زُرِس آز باضٲبطہٕ منتقل یی کرنہٕ سۄ گٔدۍ ییٚتنس آلریڈی تِہنٛدِ زُرۍ چھِ، تہٕ آز یہِ شاہ نواز صٲبس تتھ سِلسِلس منٛز دستار بندی کرنہٕ. آج ہم احمد نگر شاداب نگر کے محترم غلام نبی بٹواری کے دولت خانے پر جمع ہیں، جن کے دادا جان کا آج سالانہ عرس ہے، حضرت خالہ بٹواری صاحب کا. ایک تو یہ عرس ہے اور یہاں مختلف اطراف و اکناف سے ان کا ارادت مند اور عقیدت مند آ کر انہیں خراج تحسین پیش کرتے ہیں، اور پھر سما کے ذریعے وادی کے نامور گلوکار آ کر اپنی عقیدت ظاہر کرتے ہیں. مگر آج اس عرصے مبارک پر ایک اور بات ہے جو تواریخی اور اتنی اہمیت کی حامل ہے کہ بٹواری خاندان کی تاریخ ترتیب دیتے ہوئے اس کا خاص خیال رکھنا پڑے گا. وہ یہ کہ غلام نبی بٹواری صاحب ہمیشہ درباری سیف میں خدمت گزار تھے، رات دن صرف لوگوں کا خیال رکھتے تھے، کھلاتے پلاتے تھے، ان کے دکھ درد میں شریک تھے. لیکن اب جبکہ ہر طرح سے اور ہر علاقے سے تقاضے ہوتے رہے کہ آپ وارث ہیں اور جائز وارث ہیں اور تیسرے حصے کے وارث ہیں، تو ان میں چونکہ اختلاف نہیں ہے، گلزار صاحب کو ان سے اختلاف نہیں، غلام نبی صاحب کو نہیں، بلکہ ایک چراغ تھا جس کی وجہ سے یہ سب چراغ روشن ہیں. اب یہ اپنے فرزند جو اعلیٰ تعلیم یافتہ ہیں، انتہائی شائستہ ہیں اور اطاعت الہی کا خاص خیال رکھتے ہیں، شاہ نواز صاحب جوان سال ہیں، انہیں سجادہ نشینی کی مسرت پر بٹھا کر ہمارے سامنے ہیں، اور یہ تقریب اسی صورت میں زیادہ نمایاں ہے. مےٚ چھُ ناو شاہ نواز احمد بٹواری. بٹوارِ صٲبن چھِ أسۍ واریاہ شُکُر گُزار تہِ کہِ بہٕ چھُس تٔمۍ سُنٛد زور حظ مٲنِو تُہۍ کہِ مےٚ اوس صوب صٲب بٹوٲرۍ پَنُن رہبر، کہِ ییٚمہِ ساتہٕ تٔمِس ییٚمہِ دُنیا اوس نیران تَمہِ برونٛٹھ زٕ ؤری دیُت مےٚ تٔمۍ پَنُن حظ کینٛہہ کَلام، کینٛہہ کَتھ کٔر مےٚ تٔمۍ مےٚ سۭتۍ حظ، کہِ بہٕ چھُس تٔتھۍ پٮ۪ٹھ کہِ وٕنکیٚنَس شُکُر گُزار تٔمۍ سٕنٛدۍ کہِ مےٚ اوس نہٕ اِجازت تامَتھ کینٛہہ کہِ وۄنۍ کوٚر اللہ تعالیٰ ہن آز حلہِ مُشکِل کہِ
تم دیت میں ناد ات قائمز وسنس کہ واریہ کینس بو یوں تہ شکر گزار کہ خال سے بٹور سن سے بٹور یم چھ بڑی بابز یوں تہ چھس بو یم میں خوابن من تہ تہ کیا شکر کران یم کام بوس کام پنے کران کہ آزا میں تورک نادز کہ انشاءاللہ فرمان روزی قائم بٹور سم ناد تھو روشن انشاءاللہ فرمان روزی روشن چھت روشن تہ آست روشن از کہ بہ ہک نہ ام مزید بے ونت اس کہ فلم اس انشاءاللہ فرمان بی ایس سی فائنل ایم این انگلش کرمت کہ مے کرن اس کر نوکری کنت کی نوکری نوکری کہ اس کر خدمت پنن یمن بزرگانی دینن تے یا سا احمد سے بٹوی اس رحمت اللہ علیہ تم سی زیرس مے کنت تے اس میں سب سے بٹوی اس میں مرشد ام پتن کہ گو واقعہ کہ مے پن فادر تے تم سن چ مے کہت انشاءاللہ فرمان محمد اللہ بٹوی صاحب اس میں فادر اس تے تم کر پد مے حوالے تم ہکس نہ تم دو نام کر وچ حوالے تم سن صحت کی روزاں سو ٹھیک کہ ہز باقی چھس بہ یہند شکر گزار کہ مے آو پروردگار سن بارگاہ مز جناد کہ بہ چھس یس کرنے خاطر تیار اے پیر انسان Yeah.